السلام علیکم۔ اُمید چھم زِ تُہۍ ٲسِو ٹھیٖک پٲٹھۍ تہٕ تُہنٛدِس خدمتس منٛز بیٚیہِ حفیظ اللہ حٲضِر۔ تہٕ آزٕچ یۄس یہِ دٔلیٖل چھِ، اَتھ چھُ ناو بیوقوٗفن ہُنٛد شہر۔ اَتھ کِتھ کٲٹھۍ پیوٚو یہِ ناو بیوقوٗفن ہُنٛد شہر، سُہ وَنہٕ بہٕ یَتھ دٔلیٖلہِ منٛز۔ یِم ٲسۍ ژوٗر زٕ، اکھ اوس شاگرد تہٕ بیٚیہِ اوس أمِس وۄستاد۔ تہٕ یِم ٲسۍ دۄہس ژوٗرٕ ووٗرٕ کران، اورٕ یورٕ ٲسۍ اَنان لُٹٲیِتھ، یہِ تہِ پاتھٮ۪کھ، تہِ تہِ پاتھٮ۪کھ۔ تہٕ پالان ٲسۍ یِم پنُن پان أتھۍ ژوٗرِ پٮ۪ٹھ۔ تہٕ یِمو ٲس یہِ دولتھا وولتھا جمع کینٛہہ کٔرمٕژ ژوٗرِ ہٕنٛز، تہٕ یہِ ٲسٕکھ تھٲومٕژ أکِس محلس منٛز، أکِس مکانس منٛز ٲسٕکھ یہِ دولت تھٲومٕژ۔ تہٕ واقعہ گوٚو اَکہِ ساتہٕ، واریاہ روٗد لوگُن، 5-8 دۄہن یہِ روٗد پیوٚو کنٹِنیوٗ، سیلاب کھوٚت، یُس یہِ شہر، اَتہِ کانٛہہ تہِ مکانہ اوسا، کانٛہہ تہِ جھونپڑی ٲس، کانٛہہ تہِ محلہ اوس، یہِ گوٚو، یہِ نیوٗ أمۍ سیلابن سورُے وِرٕ۔ یہِ تِم ژوٗر زٕ ٲسۍ ژوٗر کران تہٕ بسان ٲسۍ یِم۔ یِمن اوس وۄنۍ پانہٕ ؤنۍ ٹینشن، دوٚپُکھ، اَسہِ ٲس دولت کٔرمٕژ ییٖژاہ جمع، یہِ نِیَکھ سٲرٕے ژوٗرِ۔ تہٕ چھُس وَنان یہِ شاگرد، دوٚپنَکھ، أسۍ ہسا ژَلو ییٚتہِ، ییٚتہِ بیٚہمو نہٕ یہِ کینٛہہ، ییٚتہِ بیٚہمو نہٕ یہِ ٹوٹل کِہیٖنۍ، ییٚتہِ روٗد نہٕ وۄنۍ اَسہِ کِہیٖنۍ۔ أسۍ گژھو تِتھِس شہرس منٛز، ییٚتہِ زبردست اَسہِ کٲم چلہِ، تَتہِ کرو أسۍ ژوٗر۔ دَپان، یُس یہِ وۄستاد اوسُس، أمۍ دوٚپُس، اَوا، ژٕ تہِ چھُکھ ٹھیٖک وَنان، تہٕ ؤتھۍ تہٕ درٛاے۔ تہٕ ییٚلہِ واریاہ پٔکۍ، یِم وٲتۍ أکِس شہرس منٛز۔ أتھۍ اوس ناو بیوقوٗفن ہُنٛد شہر۔ توٗرۍ وٲتۍ یِم۔ دوٚپنَس، ییٚتہِ چھُنہٕ اَسہِ ٹھِکانہ وِکانہ تہِ کِہیٖنۍ۔ اَتہِ اوس اکھ کُلا اکھ، بوٚڑ پہم کُلا اوس اکھ، یہِ اوس اَنٛدسٕے کُن، اَتھ شہرس اَنٛدسٕے کُن۔ أمۍ وۄستادن ووٚن أمِس، دوٚپنَس، أسۍ ہسا بناوو پاڈِ رژھا ییٚتھۍ کُلِس تل، بیٚہمو ییٚتی۔ اَسہِ چھُنہٕ وۄنۍ گژھُن اور ضوٚرَتھ کینٛہہ، اَسہِ چھُ ییٚتھٕے ٹھِکانہٕ اَصٕل، أسۍ ہسا بیٚہمو ییٚتھی۔ تہٕ گوٚو یہِ، یُس یہِ أمِس شاگرد اوس، یہِ تہِ گوٚو تیار، دوٚپنَس، ٹھیٖک چھُ، ییٚتھٮ۪ن ژٕ وَنَکھ، تٔتھٕے بیٚہمو۔ صُبحن وۄتھو تہٕ گژھو شہرَس کُن، کیٛاہ آسہِ اَنُن، کیٛاہ کَرو أسۍ، سُہ ہسا کَرو أسۍ صُبحن، وۄنۍ کَرو أسۍ آرام۔ بیٚیہِ دۄہ ووٚتھ یہِ شاگرد، أمۍ دوٚپُس، دوٚپنَس، وۄنۍ گژھٕ بہٕ شہرَس کُن، مےٚ چھُ اَنُن کینٛہہ ضروٗری سامان، یُس اَسہِ کھٮ۪نَس چٮ۪نَس کھٮ۪ن چٮ۪ن چھُ یا وغیرہ شغیرہ لَگہِ ییٚتہِ، بہٕ ہسا اَنَے سُے۔ أمۍ دوٚپُس، اَوا ٹھیٖک چھُ، نیر اَن سا ژٕ۔ تہٕ سوٗزُن یہِ شہر کینٛہہ ضروٗری سامان اَننہٕ یُس یِمَن لَگہِ ہا۔ کھٮ۪ن چیٖز آسہِ ہا کینٛہہ، باقٕے آسہِ ہا، سبزی چھُ، توٚمُل چھُ، وغیرہ شغیرہ چھُ۔ صُبحٲے کیٛاہ ووٚتھ یہِ شاگرد، درٛاو اَتھ شہر کِس بازارَس کُن، دوٚپُن، مےٚ چھُ کینٛہہ سامان اَنُن، تہٕ گوٚو یہِ۔ یُتھُے اَتھ یہِ بازرَس منٛز ووت، اَتہِ چھِ زبردست چہل پہل، اَتہِ چھِ رونق زبردست، تہٕ أمِس پیٚیہِ مِٹھایہِ وٲلِس کُن نظر، یُس حلوایی چھُ آسان، أمِس پیٚیہِ أمۍ سٕے کُن نظر۔ دوٚپُن، چھُنہ صلاح بہٕ تُلہٕ مِٹھایہِ کِلوا اَکھ؟ میون یہِ وۄستاد چھُ کھٮ۪وان مِٹھٲے زبردست پٲٹھۍ، بہٕ تُلہٕ مِٹھایہِ کِلوا اَکھ۔ دَپان، أمۍ دوٚپ، دوٚپُن، گوٚو یہِ أمِس نِش، دوٚپنَس، ہے، مِٹھایہِ کِلوا اَکھ تول سا تہٕ۔ دَپان، یُتھُے أمۍ مِٹھایہِ کِلوٗ تول تہٕ أمۍ دوٚپُس، ہے، مےٚ کوٗتاہ سا چھُ دیُن؟ دوٚپنَس، ہے، ژےٚ چھے 2 آنہٕ دِنۍ۔ دَپان، یہِ گوٚو حٲران أنٛدرٕے، دوٚپُن، مےٚ چھا 2 آنہٕ اَتھ دِنہِ؟ سانے اوس یِوان، یُس ہُہ شہر اوس، تَتہِ اوس 20 آنَن یِوان، ییٚتہِ چھِ 2 آنہٕ دِنہِ۔ دَپان، أمۍ پِلٲے مےٚ 2 آنہٕ تہٕ چھُ سونٛچان، گوٚو خۄش، دوٚپُن، ہے، ییٚتہِ ہے سَستہٕ دیُت أمۍ مِٹھایہِ وول۔ دوٚپُن، أمۍ دوٚپ، دوٚپُن، آسہِ اَتھ خراب چھےٚ گٔمٕژ، کیٛاہ چھےٚ، أمۍ کوٚر چَک وَک اَتھ مِٹھایہِ وِٹھایہِ تہٕ یہِ چھُ صحیح، یہِ چھُ ٹھیٖک۔ دَپان، یہِ گوٚو خۄشٕے، دوٚپُن، ہو، ییٚتہِ ہے سَستہٕ قہر۔ دَپان، گوٚو یہِ یِتھَے کٲٹھۍ سبزی وٲلِس نِش تہٕ دَپان، أمِس دوٚپُن، ہے، سبزی کِلوٗ۔ دَپان، أمۍ دیُت أمِس سبزی کِلوٗ، دوٚپنَس، کوٗتاہ چھُم دیُن؟ تہٕ دوٚپنَس، 2 آنہٕ۔ دَپان، أمۍ دوٚپ، دوٚپُن، یہِ تہِ چھَس 2 آنہٕ۔ دَپان، گوٚو یہِ بیٚیِس جایہِ، اَتہِ وُچھُن توٚملہٕ ترٛکھا، توٚملہٕ ترٛکھا ییٚلہِ تولہِ حظ، دوٚپُس، ہے، مےٚ کوٗتاہ چھُ دیُن یَتھ توٚملہٕ ترٛکَس؟ دوٚپنَس، ہے، ژےٚ چھے 2 آنہٕ دِنۍ۔ دَپان، یِتھَے کٲٹھۍ چھُ یہِ کَران اورٕ یورٕ، أمۍ اوٚن واریاہ سامان 2-2 آنَن۔ دَپان، یہِ گوٚو زبردست خۄش، دوٚپُن، ہے، یوٗتاہ سَستہٕ۔ مےٚ ہوٚتہِ ییٖتِس اوس یِوان تہٕ ییٚتے واریاہ کَمَس، ییٚتے 2 آنَن ہر کینٛہہ مےٚ یِوان۔ یہِ حظ گوٚو زبردست یہِ شاگرد خۄش تہٕ دَپان درٛاو یہِ وۄستادَس کُن، ییٚتہِ وۄستاد چھِ أمِس اَتھ جھونپڑی منٛز۔ درٛاو یہِ أمۍ سٕے وۄستادَس نِش۔ درٛاو یہِ شاگرد اَتھ پارِ کُن واپَس وۄنۍ ییٚتہِ۔ دَپان، یہِ چھُ زبردست خۄش تہٕ ژاو یہِ، أمۍ ؤنۍ أمِس سٲرٕے دٔلیٖل۔ دوٚپنَس، ہے، یِتھ کٲٹھۍ ہسا گوٚوُس بہٕ فلٲنی مِٹھایہِ وٲلِس نِش، أمۍ ہسا دِژ 2 آنَن مےٚ مِٹھایہِ کِلوٗ۔ ہُتہِ سانہِ اوس یِوان 20 آنَن۔ یِتھَے کٲٹھۍ اوٚن مےٚ توٚمُل یا باقٕے سبزی أنۍ، یہِ چھُ 2-2 آنَن۔ ییٚتہِ چھُ ہر کانٛہہ چیٖز یِوان 2-2 آنَن۔ اَمہِ علاوٕ چھُنہٕ کٕہٕنۍ تہِ چیٖز ییٚتہِ۔ ییٚتہِ چھُ زبردست مَزٕ۔ دَپان، أمِس ییٚلہِ أمِس وۄستادَس کُن أمِس نظر ترٛٲوٕن، أمۍ سٕنٛدِس بٕتھِس کُن، تہٕ دَپان، یہِ وُچھُن مایوٗس۔ أمِس وُچھُن یہِ پریشٲنی چھِ۔ دوٚپنَس، ہے، ژٕ کیٛازِ چھُکھ نہٕ جواب وَنان کینٛہہ سا؟ ژٕ گوٚکھ زَن یہِ پریشان ہیوٗ میٛانہِ ییٚمہِ وَننہٕ سۭتۍ۔ دوٚپنَس، ہے، نہ سا، ییٚتہِ چھُنہٕ روزُن کینٛہہ، أسۍ ہسا نیرو ییٚتہِ۔ أمۍ دوٚپنَس، ہے، ییٚتہِ کیٛازِ روزو نہٕ أسۍ؟ ییٚتہِ ہے زبردست فٲیدٕ چھُ، ییٚتہِ ہے واریاہ چیٖز چھِ سَستہٕ، أسۍ کیٛازِ ژَلو ییٚتہِ؟ دوٚپنَس، نہ سا، ییٚلہِ ژٕ بیٚہکھ، بہٕ بیٚہمہٕ نہٕ ییٚتہِ کینٛہہ۔ دَپان، أمۍ مون نہٕ أمِس وۄستادَن اَتہِ بِہُن کینٛہہ، تہٕ دَپان، أمۍ دوٚپ، دوٚپنَس، ہے، اگرے بیٚیِس کُنہِ شہرَس منٛز گژھو، تَتہِ چھُ واریاہ محنت کَرٕنۍ، تَتہِ چھُ پونٛسہٕ کَرٕنۍ جمع، تَتہِ چھُ واریاہ درٛوگ آسہِ تَتہِ۔ بہٕ ہٮ۪کہٕ نہٕ تَتہِ بِہِتھ کینٛہہ، بہٕ ہٮ۪کہٕ نہٕ تَتہِ ژوٗر تہِ کٔرِتھ کینٛہہ، ییٚتہِ کیٛاہ چھُ فٲیدٕ چھُ، ییٚتہِ چھُ یِہوٚے بِہُن تہٕ کھیوٚن۔ دَپان أمۍ کٔر کٲم تہٕ دَپان أمۍ دوٚپُس، دوٚپنَس، ییٚلہِ ژٕ گژھکھ بہٕ یِمَے نہٕ کینٛہہ۔ کوٚر أمِس زبردست پٲٹھۍ أمۍ اِنکارٕے۔ دَپان صُبح پٲٹھۍ یُتھُے وۄنۍ ٹایم ووت، دَپان یہِ وۄستاد ووٚتھ تہٕ درٛاے۔ ژوٚل کیٛاہ سا یہِ اَتہِ یہِ۔ دَپان وۄنۍ یُس یہِ شاگرد چھُ، یہِ چھُ گژھان، یہِ چھُ نِوان کینٛہہ پونٛسہٕ سۭتۍ، کینٛہہ آنہٕ نِوان سۭتۍ، تہٕ اورٕ چھُ اَنان یہِ سورُے سامان یُس تٔمِس ضروٗرت آسہِ۔ تہٕ تھاوان چھُ یہِ أتی اَتھ جھونپڑی منٛز جمع، تہٕ یوٗتاہ دِل چھُس وَنان تیوٗتاہ چھُ کھٮ۪وان۔ دَپان یُتھُے وقتَس وقت ووت، یہِ چھُ کھٮ۪وان، کھٮ۪وان، کھٮ۪وان تہٕ گژھان اَنان سامان، یُس تٔمِس دِلَس چھُ وَنان تہِ چھُ یہِ کھٮ۪وان۔ سٮ۪ٹھاہ ٹایم یہِ ووت، أمِس یہِ دِلَس چھُ وَنان تہِ چھُ یہِ کھٮ۪وان، تہِ چھُ یہِ اَنان، کیونکہِ اَتہِ چھُ سَستہٕ، اَتہِ چھُ زبردست سَستہٕ میلان۔ تہٕ دَپان أمِس کھوٚت لوٚت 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 لوٚت، أمِس کھوٚت مۄچَر۔ وقتَس یُتھُے وقت ووت تہٕ یہِ مۄٹیو زبردست۔ یہِ چھُنہٕ ہٮ۪کان وۄنۍ پٔکِتھ تہِ خاص کینٛہہ۔ یہِ چھُ کران کٲم، یہِ چھُ وۄنۍ گژھان أتھۍ شہرَس منٛز، أتھۍ بازرَس منٛز۔ اَتہِ چھُ کران کٲم، دِوان چھُ کینٛہہ آنہٕ تہٕ اورٕ چھُ اَنان یہِ تہِ أمِس ضوٚرَتھ آسہِ ہا، تہِ چھُ کھٮ۪وان أتی۔ تہٕ بِہِتھ چھُ وۄنۍ أتی یہِ۔ وۄنۍ چھُنہٕ یہِ جھوپڑی منٛز تہِ گژھان کینٛہہ۔ أمِس یہِ دِلَس چھُ وَنان، یہِ چھُ دۄہَس کھٮ۪نَس پٮ۪ٹھٕے ییٚتہِ۔ أمِس کھوٚت واریاہ چرٕب۔ یُس یہِ اورٕ وۄنۍ یِوان چھُ، تٔمِس چھُ باسان، یہِ چھُ موٚٹ اِنسان، یہِ چھُنہٕ کٲمہ وٲمہ ہٮ۪کان کٔرِتھ، سُہ چھُ أمِس دِوان کینٛہہ نَتہٕ کینٛہہ۔ تہٕ أمِس گوٚو پنٛنہِ جایہِ احساس، دوٚپُن، ہے، بہٕ چھُس آز باسان زَن یِہوٚے بیٚچھِ ووٗنہ ہیوٗ۔ مےٚ یُس تہِ وٕچھان چھُ، سُہ چھُ دِوان مےٚ کینٛہہ نَتہٕ کینٛہہ دٲرِتھ اَتھ ہرمَس کٮ۪تھ۔ دَپان، کینٛہہ چھُنہٕ پَرواے، وَلہٕ بہٕ چھُس ییٚتی، ییٚتہِ چھُ سَستہٕ، بہٕ چھُس بِہِتھ ییٚتی۔ نہ چھُ جھونپڑی منٛزٕے گژھان تہٕ کینٛہہ، بِہِتھ چھُ أتی آسان۔ دَپان، مےٚ کیٛاہ فٲیدٕ چھُ وۄنۍ جھونپڑی منٛز تور کھالُن سامان؟ بہٕ آسہٕ ییٚتھی کھٮ۪وان، یہِ مےٚ ضوٚرَتھ آسہِ، بہٕ آسہٕ کھٮ۪وان ییٚتھی۔ أتھی ہسا ؤژھ دۄن نفرن لڑٲے۔ یِمن ؤژھ لڑٲے اَتھ پٮ۪ٹھ، ییٚمۍ دوٚپُس، ژٕ نِوَکھ مےٚ چندٕ پرٛٲرِتھ۔ دَپان، یِمن چھِ پانہٕ ؤنۍ زبردست لڑٲے، اَتہِ گٔے جمع تہٕ دَپان، پیوٚو یہِ بادشاہ، یُس اَتیُک بادشاہ سلامت اوس، تٔمِس پٮ۪ٹھ پیوٚو یہِ مسلہٕ۔ دَپان، بُلٲے کیٛاہ، أمۍ نِیَکھ یِم دۄنوَے رٔٹِتھ۔ دوٚپنَس، ہے، ژےٚ کیٛازِ ژوٚوُتھ أمِس سۭتۍ لڑٲے؟ دوٚپنَس، ہے، أمۍ ہسا نیوٗ مےٚ چندٕ پرٛٲرِتھ۔ مےٚ ہسا ژوٚو تیٚلی أمِس سۭتۍ لڑٲے، نتہٕ ژوٚوہا نہٕ کینٛہہ۔ دَپان، ہُمۍ دوٚپُس، دوٚپنَس، ہے، مےٚ ہسا ٲسۍ پونٛسہٕ ضوٚرَتھ، مےٚ نیوٗ أمۍ سُنٛد چندٕ پرٛٲرِتھ۔ وَنان چھُس یہِ بیٛاکھ نفر۔ بادشاہ سلامتَن ییٚلہِ یِہُنٛز یہِ قٕصہٕ بوٗز، أمۍ دوٚپ، ییٚمِس یہِ چندٕ نیوٗکھ پرٛٲرِتھ، دوٚپنَس، ہے، ژٕ وَن تہٕ مےٚ، ژےٚ نیوٗہی چندٕ پرٛٲرِتھ، ژےٚ کِتھ کٲٹھۍ دیُتُتھ أمِس چندٕ پرٛاٹنہٕ؟ أمۍ چھُے ژےٚ سورُے چندٕ ژوٚٹمُت، ژےٚ اوسُے نہٕ دٮ۪ماغ، ژےٚ اوسُے نہٕ عقل کینٛہہ، ژےٚ کِتھ کٲٹھۍ دیُتُتھ أمِس یہِ چندٕ پرٛاٹنہٕ پَنُن؟ یہِ کِتھ کٲٹھۍ دیُت ژےٚ ژَٹنہٕ؟ ژٕ کَتہِ اوسُکھ تَمہِ ساتہٕ، ییٚلہِ یہِ ژَٹان اوس؟ ژےٚ لٔجی نہ پَتہٕے، أمۍ چھُ ژوٚٹمُت یہِ۔ اَسہِ چھِنہٕ ژےٚ ہی نفر ضوٚرَتھ کینٛہہ، ژےٚ لٔجی نہٕ یہِ تہِ پَتہ، مےٚ ہسا نیوٗکھ چندٕ پرٛٲرِتھ۔ ژےٚ لٔجی پَتہ، یہِ چھُ ژوٚٹِتھ أمۍ نیوٗمُت سورُے۔ مےٚ نہ سا چھُکھ ژٕ ضوٚرَتھ یَتھ شہرَس منٛز ژےٚ ہیوٗ نفرٕے کانٛہہ۔ ژےٚ چھُے نہٕ ہٮ۪سٕے توٚتام، یوٚتام أمۍ چندٕ چھُ سورُے نیوٗمُت ژٔٹِتھ۔ ژےٚ ہسا دِمہوے پھٲسۍ۔ دَپان، گوٚو سا اعلان، أمِس ہسا دِمو پھٲسۍ۔ دَپان، وۄنۍ یُتھُے أمِس پھٲسۍ لاجَکھ دِنۍ، اوٚنُکھ کیٛاہ سا یہِ، دَپان، یُس اَتیُک نفر چھُ، یُس پھٲسۍ چھُ دِوان، ییٚمِس وَنان چھِ جلاد، دَپان، أمۍ یُتھُے أمِس یہِ رَزِ ہُنٛد کوٚڑ پیوٚو، دوٚپنَس، ہے، ییٚمِس نہٕ یہِ کوٚڑُے واتان۔ دَپان، بادشاہ چھُ أتھی وٕچھان یہِ منظر۔ أمِس کیٛازِ چھُس نہٕ کوٚڑ واتان؟ دوٚپنَس، ہے، أمِس ہسا چھُ کھُلہٕ گژھان۔ وۄنۍ ٲس کٲم کَرٕنۍ، یہِ رَز ٲس کَرٕنۍ ٹایِٹ پَہَم، یہِ ٲس تنٛگ پَہَم کَرٕنۍ، تہٕ أمِس لَگہِ، دِیہَن یِم یِتھَے کٲٹھۍ پھٲسۍ۔ مگر یِمَن چھُنہٕ سَمجھا تَران کینٛہہ۔ دوٚپُس، ہے، یَتھ ہے تاوَن ووٚتھ، یَتھ دِمو وۄنۍ تٔمِس پھٲسۍ، ییٚمِس یہِ کوٚڑ یی برابر، ییٚمِس چھُنہٕ یِوان کینٛہہ۔ یہِ چھُنہ بیوقوٗفَن ہُنٛد شہر۔ دَپان، یِمو کٔر کٲم، دَپان، ژھانٛڈان چھِ وۄنۍ أمِس نفرَس، ییٚمِس یہِ کوٚڑ یی برابر۔ نَژان چھِ یِم اورٕ یورٕ، دَپان، یہِ چھُنہٕ کٲنٛسہِ یِوان برابرٕے اَتہِ، اَتھٮ۪ن آو نہٕ یہِ کٲنٛسہِ۔ دَپان، یُتھُے وۄنۍ اورٕ یورٕ واریاہ ژھونٛڈُکھ، دَپان، اَتہِ وٕچھُکھ اَکھ حلوایی، اَکھ مِٹھایہِ وول اَکھ، دَپان، باسیوکھ موٚٹ زبردست۔ دَپان، أمِس یُتھُے یہِ کوٚڑ پِلنووُکھ، یہِ رَزِ کوٚڑ، دَپان، أمِس گوٚو یہِ کھُلَے پَہَم تھوڑا۔ دوٚپنَس، ہے نہ سا، ییٚمِس نہ سا آو کینٛہہ۔ دَپان، ژھانٛڈان، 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 یِمو وُچھ موٚٹ اِنسانا، یِہوٚے شاگِرد۔ دَپان، أمۍ پِلنوو أمِس گردَنہِ منٛز کوٚڑ، دَپان، أمِس آو یہِ فِٹ۔ أمِس آو یہِ برابر یہِ کوٚڑ۔ دَپان، تُلُکھ تہٕ کوٚرُکھ یہِ گِرفتار، یِہوٚے شاگِرد۔ دَپان، پَکنووُکھ۔ تہٕ دَپان چھِس، ژےٚ ہسا چھِ پھٲسۍ، ژےٚ ہسا آوُے کوٚڑ برابر۔ یہِ چھُنہ بیوقوٗفَن ہُنٛد شہر۔ دَپان، یُتھُے أمِس وۄنۍ یِم پھٲسۍ دِہن، دَپان، ہوٚتہِ پیٚیہِ، یُس أمِس وۄستاد اوس، تٔمِس پیوٚو خیال اَکھ، دوٚپُن، تہِ چھا پَتہ، ہُہ بیوقوٗف آو نہٕ مےٚ سۭتۍ کینٛہہ، مےٚ چھُنہٕ وارَے یِوان تٔمِس وَرٲے۔ وۄنۍ دِمہٕ ہا بہٕ نظر، سُہ کیٛاہ چھُ تَتھ پارِ منٛز کَران۔ اَتہِ وٕچھُن اَتھ پارِ منٛز سورُے تباہ، یہِ سامان وامان یہِ سڑیومُت اورٕ، اورٕ خراب گوٚمُت۔ دوٚپُن، تہِ چھا پَتہ، ییٚمۍ کیٛازِ ژھُن یوٗتاہ یہِ سامان ترٛٲیِتھ؟ بہٕ دِمہٕ شہر کُن نظرا، خبر کَتہِ چھُ۔ دَپان، اَتہِ وٕچھُن لٔکھ جمع، ییٚلہِ یہِ شہرَس منٛز ووت۔ دَپان اَتہِ وٕچھِن أمِسٕے شاگِرد یُس چھُ، أمِس وٕچھِن پھٲسۍ۔ دَپان یہِ گوٚو حٲران، دوٚپُن، أمِس ہے چھِ یِمو بیوقوٗفو پھٲسۍ لٔجمٕژ دِنۍ۔ دَپان یہِ گوٚو أمِس کَنَس تَل، دوٚپنَس، "ژٕ کٔرۍ زِ کٲم، بہٕ کَرَے کٔشِش بادشاہَس سۭتۍ، بہٕ دَپَس ہے نہ سا مےٚ دِیِو پھٲسۍ، أمِس مہٕ دِیِو کینٛہہ۔ ژٕ مٲنۍ زِ نہٕ کینٛہہ، ژٕ دٔپۍ زٮ۪س نہ سا مے دِیِو، مےٚ ہسا لٲجِو تۄہہِ پھٲسۍ دِنۍ، مے دِیِو سا، نہ مٲنۍ زِ ژٕ۔" دوٚپنَس، "ٹھیٖک چھُ۔" دَپان ہُمِس چھُ ٹٮ۪نشَنٕے، دوٚپُن، ہے تہِ چھا پَتہ، چاہے أمِس یا دِن أمِس پھٲسۍ یا دِن مےٚ، یہِ چھِ ہِشی کَتھا، دۄیَن منٛز آسہِ مَرِ آز اَکھ۔ دوٚپُن، وَلہٕ أمۍ ووٚن، أمۍ تہِ آسہِ کینٛہہ سوٗنٛچمُت اَتھ منٛز جانٕے، تہٕ بہٕ وَنہٕ تی یہِ أمۍ ووٚن۔ دَپان کٲمہ گٔے، دَپان أمۍ دوٚپ بادشاہ سلامتَس أمۍ، یُس یہِ وۄستاد چھُ، دوٚپنَس، ہے مےٚ دِ سا پھٲسۍ۔ دَپان ہُہ چھُ دَپان ہورٕ، ہے نہ سا أمِس کیٛازِ دِیِو، مےٚ دِیِو سا۔ دَپان ووٚتھ أتھۍ پٮ۪ٹھ شور، دَپان بادشاہ سلامت چھُ وٕچھان، دَپان چھِ، ہے یِمَن کیٛاہ گوٚو، ہُہ چھُ دَپان مےٚ دِیِو پھٲسۍ، ہُہ چھُ دَپان مےٚ دِیِو پھٲسۍ۔ یِمَن کیٛاہ گوٚو اَتھ پھاسہِ کُن؟ اَہن سا مَرُن چھُکھ۔ یِم چھِ دَپان نہ سا اَسے دِیِو پھٲسۍ، دَپان نہ چھُ ہُہ مانان، نہ چھُ ہُہ مانان، دَپان اَتہِ ووٚتھ شور زبردست۔ دَپان بادشاہ سلامتَن بُلوو یہِ اَنٛدَس کُن، دوٚپنَس، یُس یہِ وۄستاد چھُ، یہِ کیٛاہ چھُ دَپان مےٚ دِیِو پھٲسۍ؟ یہِ بُلووُن ژٕ اَنٛدَس کُن۔ دَپان یُتھُے اَنٛدَس کُن بُلووُکھ، دوٚپنَس، ہے مےٚ ہسا وُچھ راتھ خواب۔ دوٚپُن، ژےٚ کیٛاہ وُچھُتھ وۄنۍ خوابَس منٛز؟ دوٚپنَس، مےٚ ہسا وُچھ ییٚمِس پھٲسۍ دِوان، آز چھُ جُمعہ، یُس أمِس آز پھٲسۍ دِن، سُہ ہسا گژھِ ڈایریکٹ جنتَس۔ دَپان اَتہِ چھُ سِپاکھ بوزان، دَپان سُہ گوٚو پٔتی، دَپان تٔمۍ ژھُن ہُتہِ ؤنِتھ۔ دوٚپنَس، ہے آز ییٚمِس پھٲسۍ دِن، سُہ ہسا گژھِ وۄنۍ ڈایریکٹ جنتَس۔ دَپان اَتہِ ووٚتھ شور، قہر، ہے نہ سا مے دِیِو سا پھٲسۍ، سٲری چھِ وَنان اَسے دِیِو پھٲسۍ، اَسے دِیِو پھٲسۍ۔ دَپان یُتھُے وۄنۍ بادشاہ سلامت ووت، دَپان اَتہِ چھِ سٲری تیار گٔمٕتۍ، نہ سا اَسے دِیِو پھٲسۍ، أمِس مہ سا دِیِو کینٛہہ۔ دَپان بادشاہ سلامتَن سوٗنٛچ، دوٚپُن، ہَتو اگرے آز پھٲسۍ دِن، آز گژھِ سُہ ڈایریکٹ جنتَس۔ دَپان بادشاہ سلامتَن نیوٗ فٲصلہٕ، نہ سا کٲنٛسہِ نہ سا چھِ پھٲسۍ دِنۍ کینٛہہ، مے دِیِو سا پھٲسۍ، بہٕ ہسا گژھٕ ڈایریکٹ جنتَس۔ دَپان وۄنۍ یُتھُے یہِ اَتہِ چھُ أمۍ سُنٛد بادشاہ سُنٛد حُکُم ہسا آو، مے دِیِو سا پھٲسۍ، بادشاہسٕے دِیِو سا پھٲسۍ، بہٕ ہسا گژھٕ ڈایریکٹ جنتَس۔ یِمو مون، دوٚپُکھ، ٹھیٖک چھُ، ییٚلہِ بادشاہسٕے گژھِ، بادشاہٕے گژھِ جنتَس، گٔژھِن سا۔ دَپان یُس یہِ شاگرد چھُ، دَپان یہِ ووٚتھ بۄن اَمہِ پٮ۪ٹھ تہٕ دَپان بادشاہَس لوگُکھ کوٚٹ تہٕ أمِس دِژٕکھ پھٲسۍ۔ یُس تہِ اَتہِ شہری چھُ وۄنۍ، دَپان یہِ چھُ زبردست خۄش، اَسہِ ہسا گوٚو بادشاہ جنتَس۔ دَپان ہیٚمۍ دوٚپ، دوٚپُن، ہے سا تو، ژٕ چھُکھا وُنہِ تہِ ییٚتی یَتھ شہرَس منٛز؟ دَپان یِم گٔے پٔتی پٔتی تہٕ ؤتھۍ تہٕ ژٔلۍ یِم شہرٕ منٛز۔ أتھۍ اَثنا سۭتۍ مۄکلے یہِ دٔلیٖل تہِ۔ اُمید چھِ تۄہہِ آسِوٕ یہِ دٔلیٖل پَسنٛد آمٕژ۔ نیران نیران یۄس یہِ دٔلیٖل بوے چینل چھُ، یہِ کٔرۍزیو سبسکرایب۔ بیٚیہِ کُنہِ مِلو برونٛٹھ کُن بیٚیہِ کُنہِ دٔلیٖل منٛز۔ توٚتام السلام علیکم۔